اللہ تعالیٰ فرمان، "ظهر الفساد في البر والبحر بما كسبت أيدي الناس ويعفو عن كثير۔" اللہ تعالیٰ چھُ واریاہ کامہِ تِم گۄناہ یِم اللہ تعالیٰ درگُزر چھُ کران، مگر فرماوان یہِ فساد مچوو کِتھ کٲٹھۍ؟ یہِ اتھ فسادس منٛز، مثال سمندرس منٛز آو طوفان، رۄب فرماوان وجہ انسانٕے۔ وجہ کُس چھُ؟ انسان۔ زمینس منٛز آو طوفان، زمینس منٛز آیہِ زلزل، وجہ کُس چھُ؟ انسان۔ ؤنۍ تو، اگر اکھ انسان گۄناہ چھُ کران، اگر اتھ فسادس منٛز، بدکٲری ہٕنٛدِس فسادس منٛز، ظلم تہٕ قتل و غارت ہٕنٛدِس فسادس منٛز اگر اکھ انسان چھُ ملوث، تتھ نتیجس منٛز چھُ پوٗرٕ انسانیتس پٮ۪ٹھ عذاب یِوان۔ بتائیے اس کا ذمہ دار کون ہے؟ چھا ذمہ دار سُے کِنہٕ کِہیٖنۍ نہٕ ییٚمۍ یہِ ظُلم کوٚر؟ یقیناً چھُ، یِژھ گرِ عذاب چھُ یِوان، سُہ چھُنہٕ وٕچھان پتہٕ نیکس تہٕ بدس۔ وہ سب پر آتا ہے، من جملہ سب پر آتا ہے۔ وۄنۍ ہٮ۪کو یہِ ؤنِتھ، یُس نیک آسہِ، اس کے لیے وہ آزمائش کا ذریعہ بن گیا، یُس وۄنۍ بد آسہِ، اس کے لیے عذاب کا ذریعہ بن گیا۔ مگر اوور آل پھسے سٲری تتھ منٛز۔ تتھ منٛز پھسے نےٚ زبٲنۍ جانور تہِ، پھسے کِنہٕ کِہیٖنۍ نہٕ؟ تتھ منٛز پھسے جانور تہِ، تتھ منٛز پھسے ہر اکھ مخلوق گٔے تتھ منٛز گیٖر۔ مفسرین کرام فرماوان، أمِس انسان، أمِس بدکار سٕنٛدِ سۭتۍ، شراب چٮ۪وان وٲلۍ سٕنٛدِ، یُس اللہ تعالیٰ سٕنٛز روٗگردٲنی کران چھُ، قتل و غارت کرن وول، یُس روٗگردٲنی اللہ تعالیٰ سٕنٛز کران چھُ، استہزاء کران چھُ، کٲنٛسہِ بلا وجہ تکلیف واتناون وول چھُ، أمۍ سٕنٛدِ ذٔریعہٕ مچو دُنیاہس منٛز فساد۔ قیامت کے دن یہ جانور بھی، یہ چرند پرند بھی، اور وہ نیکوکار جو اس گناہ میں ملوث نہیں تھے، جو ان کو بار بار روکتے تھے، اس کے باوجود یہ نہیں رکے، قیامت کے دن اس کا گریبان پکڑا جائے۔ یِم کرن أمِس سوال قیامتٕکۍ دۄہ، مےٚ کُس خطا اوس گوٚمُت؟ چانی ذٔریعہٕ آوُس بہٕ کتھ منٛز ولنہٕ؟ ییٚتہِ اگر کٲنٛسہِ کانٛہہ نفر آسہِ دوس، پتہٕ پھسہِ سُہ کُنہِ کارس منٛز، گوٹالس منٛز پھسیا، کیٛاہ پھسیا، مگر یُس یہِ تھٲرڈ پرسن چھُ، أمِس چھَنہٕ پتہ، مگر یہِ اوس أمِس سۭتۍ کانٹیکٹس منٛز، أمِس چھَنہٕ بِچارس پتہ۔ پوٚز ؤنۍزیو، اگر یہِ پھسیو اَہنٛدِ ذٔریعہٕ، معصوم اوس، گۄناہ چھُنہٕ کٕہٕنۍ۔ اگر أمِس پُلیٖس نِیہِ، اگر أمِس پُلیٖس محکمہٕ نِیہِ، بنٛد کرٮ۪س، چوب دِیَس، جُرمان کرِ عٲید أمِس، أمِس کرے یہِ مرنہٕ کِس دمس تام معاف؟ کرِ سا معاف؟ ٹوٹل کرٮ۪س نہٕ معاف۔ کیازِ؟ أمۍ پھسوو یہِ انسان۔ وۄنۍ یُس انسان بیٚیِس بدکار سٕنٛدِ ذٔریعہٕ قتل آو کرنہٕ، بیٛاکھ انسان، أمِس آو عذاب، طوفانُک عذاب آو أمِس، زلزل آو، یُس زٔمیٖنس منٛز آو دساونہٕ، وجہ بنیوس بیٛاکھ نفر۔ جانور یِم معصوم چھِ، چرندٕ پرندٕ یِم معصوم چھِ، تِمن نہٕ کانٛہہ غلطی کِہیٖنۍ، وجہ بنیو بدکار انسان۔ ییٚمہِ معاشرس منٛز ناسوٗر اوس، یا اوسُکھ سوٗدُک ناسوٗر، نتہٕ اوس جہیزُک ناسوٗر، نتہٕ اوس بدکلٲمی ہُنٛد ناسوٗر، نتہٕ اوس غیبتُک ناسوٗر، نتہٕ اوس اپزیُک ناسوٗر، نتہٕ اوس ناپ تولس منٛز کمی ہُنٛد ناسوٗر، نتہٕ اوس کٲنٛسہِ بغیر وجہ تکلیف واتناونُک ناسوٗر، نتہٕ اوس کٲنٛسہِ قتل کرنُک ناسوٗر۔ یِم سٲری ناسوٗر ٲسۍ من جملہ یِم تہِ مچٲمٕتۍ ٲسۍ یِم دُنیاہس منٛز من جملہ۔ ان کے ذریعے سے باقی لوگ ان میں ملوث ہو گئے، ان میں پھنس گئے، قیامت کے دن ان کے بارے میں پوچھا جائے گا۔ قرآن پاکس منٛز اللہ تعالیٰ فرماوان، "وَإِذَا الْمَوْءُودَةُ سُئِلَتْ"، یۄس زِندَے درگور آسہِ نا بٔچی کرنہٕ، تٔمِس یِیہِ قیامتس منٛز سوال کرنہٕ، "بِأَيِّ ذَنبٍ قُتِلَتْ"، یہِ کتھ وجہس پٮ۪ٹھ آیہِ قتل کرنہٕ؟ سُہ کرِ سوال، سۄ پرٛژھِ أمِس مٲلِس، "ژےٚ کیازِ کٔرتھس بہٕ زِندَے درگور؟" یِتھے کٲٹھۍ یُس انسان کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ، اگر میانہِ ذٔریعہٕ خدا نخواستہ کانٛہہ گۄناہ گوٚو، پھر اس کی وجہ سے دنیا میں عذاب آ گیا، اللہ بچائے میں کسی گناہ میں ملوث تھا، اس کی وجہ سے دنیا کے لوگوں پر عذاب آ گیا، یُس بے گناہ اوس قیامتس منٛز پرٛژھِ مےٚ سُہ قیامتس۔ اس لیے گوٚژھ نہٕ کانٛہہ تہِ گۄناہ لۄکُٹ سمجھُن۔